أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ اکھ کتھ کرٕ بہٕ تُہنٛدِس خدمتس اندر پیش۔ امید چھِ انشاءاللہ عز و جل تُہۍ کٔرِو یہِ شیئر تہٕ لایک تہِ کٔرِو انشاءاللہ۔ ییٚلہِ پسند یِیہِ یہِ ویڈیو، کمنٹ کٔرۍزیو ضروٗر حوصلہٕ افزٲیی خٲطرٕ۔ تہٕ بہٕ وَنہٕ ہو نہٕ آز کینٛہہ، میٲنۍ یوٗٹیوٗب چینل کٔرِو سبسکرایب۔ ییٚمِس خۄش گژھِ سُہ کَرِ، ییٚمِس خۄش گژھِ تہٕ سُہ ہیٚکہِ نہٕ کٔرِتھ کینٛہہ، تہٕ کانٛہہ پرواے چھُنہٕ۔ موضوع چھُ، اکھ گرٕ وول چھُ گژھان بیٚیِس گرٕ وٲلِس کوٗر منٛگنہِ، مگر تَمہِ برونٛہہ چھُ اَسہِ یہِ تہِ تھاوُن ذہنَس منٛز کہِ أسۍ تہِ چھِ کورِ وٲلۍ، أسۍ تہِ چھِ بیٚنہِ وٲلۍ، اَسہِ تہِ ما یی پگاہ کانٛہہ کوٗر منٛگنہِ، بیٚنہِ منٛگنہِ۔ تہٕ اللہ تعالیٰ کٔرِن سانٮ۪ن بیٚنٮ۪ن، سانٮ۪ن کورٮ۪ن عزت سان رۄخصتی عطا یِمو گرو منٛز بیٚین گرن اندر، تہٕ تَتہِ تہِ کٔرِنکھ عزت عطا۔ ییٚمہِ ساتہٕ أسۍ کٲنٛسہِ گرس کوٗر چھِ گژھان منٛگنہِ، پتہٕ چھِ تِم دِوان نظر یا أسۍ تہِ چھِ نظر دِوان، یا ییٚمِس خانٛدر آسہِ کرُن، پتہٕ چھُ یعنی کہِ أسۍ وَنو یِمن بٲژن دۄن چھِ پتہٕ برابری یِوان تہٕ نکاح چھُ طے گژھان۔ ہُم تہِ چھِ وٕچھان، یہِ تہِ چھُ وٕچھان، کوٗر تہِ تہٕ لڑکہٕ تہِ۔ ییٚمہِ ساتہٕ وۄنۍ طے چھُ گژھان، پیالس چھِ تراوان، کیٛاہ چھِ کران، تہٕ پتہٕ ییٚمہِ ساتہٕ یِم گرٕ وٲلۍ چھِ أمِس کورِ آسان فون کران، اوٚتامَتھ چھِ یِم وَنان آسان کہِ یہِ ہسا چھِ سٲنۍ کوٗر۔ تہٕ مُختٔلِف القابو سۭتۍ چھِ یِم تٔمِس پُکاران، مطلب بڑٕ پیار محبت وٲلۍ ناو چھِ یِم تٔمِس نۄشہِ آسان وَنان۔ اِن شارٹَس منٛز وَنو وۄنۍ أمِس نۄشہِ، حالانکہِ یہِ چھِ اَمہِ گرٕچ کوٗر بَنان پَتہٕ۔ اَسہِ چھُ دوٚپمُت نۄش۔ تہٕ خیر، اوٚتامَتھ چھِ یِم أمِس آسان مُختٔلِف رٕتیو القابو سۭتۍ پُکاران۔ تہٕ برابر توٚتامَتھ، یوٚتامَتھ یہِ اَتھ گرَس منٛز چھُ پنٛنِس آسان۔ پَتہٕ ییٚلہِ یہِ تَمہِ گرٕ منٛز چھُ، أمِس چھُ رۄخصتی کران، یہِ مول موج چھُ پَنُن بۄکہٕ وَٹ کڑان، پَنُن جِگر کڑان تہٕ یہِ چھُ دِوان بیٚیِس۔ یہِ چھُ بیٚیِس گرٕ وٲلِس دِوان یہِ جِگر، پَنُن ٹُکڑٕ دِوان۔ ییٚمہِ ساتہٕ بیٚیِس گرٕ وٲلِس چھُ یہِ ٹُکڑٕ دِوان، یہِ مول تہِ چھُ، یہِ بیٛاکھ گرٕ وول تہِ چھُ اوٚتام خۄش آسان، اَسہِ چھُ پھلٲنۍ کوٗر، اَسہِ کوٚر پھلٲنۍ جایہِ خانٛدر۔ بَڑٕ خۄش آسان۔ مگر کم از کم پَزِ اَسہِ تہِ تِمن احترام عزت کَرُن کہِ سُہ مول چھُ، تٔمۍ چھِ یہِ کوٗر 25 ؤرِین، 18 ٹُو 25 ؤری وَنہٕ بہٕ وۄنۍ، خانٛدرٕچ ایج تہِ چھِ یِہوٚے۔ اَصٕل چھُ 18 وُہُر گٔے کوٗر، 18 وُہُر گوٚو لٔڑکہٕ، یِمن گوٚژھ نِکاح کَرُن، یِم گٔژھۍ کَلہٕ پٮ۪ٹھ گوٚژھ یہِ بور والُن۔ تہٕ یُتھ نہٕ پَتہٕ گۄناہَن منٛز مول موجی مُبتلا سَپدِ۔ وۄنۍ ییٚمہِ ساتہٕ یہِ گژھان چھُ، أمۍ چھِ مٲلۍ آسان یہِ 18 یا 25 ؤرِین رٔچھمٕژ۔ أمۍ چھُ پَنُن زُو ختم آسان کوٚرمُت پَنٕنۍ کوٗر رٔچھۍ رٔچھۍ، پنٛنہِ کورِ حفاظت کٔرۍ کٔرۍ۔ مُختٔلِف رنٛگو حفاظت کران۔ اللہ تعالیٰ کٔرِن سانٮ۪ن سارنٕے بیٚنٮ۪ن، سانٮ۪ن کورٮ۪ن تہِ حفاظت۔ تہٕ یعنی کہِ یہِ چھُ پَنٕنۍ بۄکہٕ وَٹ کڑان تہٕ دِوان چھُ یہِ بیٚیِس گرَس۔ وۄنۍ ییٚلہِ کینٛہہ ٹایم چھُ گژھان تہٕ أمِس کورِ چھِ اَتھ گرَس منٛز سختی اَنان۔ أمِس کورِ ییٚمہِ ساتہٕ سختی آیہِ، یہِ چھَنہٕ یہِ بِچٲر کوٗر ہٮ۪کان کٲنٛسہِ ؤنِتھ کینٛہہ۔ یا چھِ گرَس منٛز لڑایہِ گژھان، یا چھِ گرَس منٛز جھگڑٕ گژھان، یا چھِ یہِ ڈایریکٹ گژھان، شاید چھُس مالیُن وَنان تہٕ تَتہِ وَنان پنٛنہِ ماجہِ، یِتھ کٲٹھۍ چھُ معاملہٕ۔ تہٕ یا ییٚمہِ ساتہٕ یہِ کوٗر مالیُن چھُ گژھان، یہِ چھِ ییٚتہِ رۄخصتی ہٮ۪وان ہَشہِ تہٕ ہیہَر بَبَس۔ أسۍ وَنو گرٕ والٮ۪ن ہٮ۪وان رۄخصت، گرٕ وٲلۍ چھِ اَصٕل پٲٹھۍ رۄخصت دِوان أمِس تہٕ یہِ چھُ گژھان بیٚیِس پَنُن گرٕ، مطلب، یعنی کہِ مالیُن۔ پٔتۍ کِنۍ چھُ آسان ہَشہِ، غالباً چھِ بیٚیہِ زٲم تہِ وَنان، یِم چھِ پٔتۍ کِنۍ گرماوان پَنُن کوٚٹھ تہٕ لاگان أمِس نۄشہِ کورِ ہُنٛد، وَنو أسۍ سَمجھاونہٕ خٲطرٕ، لاگان چھِ یِم أمِس سۭتۍ چھُکاوُن۔ أمۍ ہسا کوٚر یِتھ کٲٹھۍ، أمۍ ہسا کوٚر ہُتھ کٲٹھۍ۔ مےٚ چھُ اَمے ساتہٕ فون تہِ یِوان تہٕ خیر، لاگان أمۍ سُنٛد پٔتۍ کِنۍ چھُکاوُن، أمۍ کوٚر ہُہ، أمۍ کوٚر یہِ، پَتہٕ کوٚرُن ہُہ، پَتہٕ کٔرٕن گَلَس یہِ، یَس وُجٲڑی کٔرنَس، ہُہ کٔرنَس۔ مالیا تہٕ موجی تہٕ أمِس زٲم تہِ چھُس بہٕ وَنان، اگر یہِ کوٗر تُہٕنٛدِس گَرَس آے، یہِ نہ حظ چھَنہٕ پانہٕ آمٕژ کینٛہہ، أمِس حظ چھِ تُہۍ گٔمٕتۍ اَننہِ۔ اگر یہِ بِچار گٔے وٕنکٮ۪س مالیُن، کیٛازِ چھُو حظ پٔتۍ کِنۍ وَگو ژَٹان؟ کیٛازِ چھُو حظ بُرٕ بَل وَنان؟ اگر کانٛہہ غلطی چھِ، کانٛہہ کوتٲہی چھِ، برونٛٹھ کَنہِ ؤنِوُس۔ توٚتامَتھٕے ٲسوٕ تُہۍ بٔڑۍ بٔڑۍ القاب أمۍ سٕنٛدِ خٲطرٕ پُکاران۔ وۄنۍ ییٚلہِ رٮ۪تھٕے زٕے رٮ۪تھ گٔیَس، وۄنۍ کیٛازِ چھُو حظ پٔتۍ کِنۍ وَگو ژَٹان؟ وۄنۍ کیٛازِ چھُو حظ بُرٕ بَل وَنان؟ وۄنۍ کیٛازِ چھُو حظ پٔتۍ کِنۍ لٮ۪کہٕ ژالان؟ وۄنۍ کیٛازِ چھُو حظ پٔتۍ کِنۍ مُخالفت کران؟ یہِ نہ حظ چھُنہٕ شوٗبان کینٛہہ، یہِ نہ حظ چھُنہٕ سانہِ اِسلامٕچ تعلیٖم کینٛہہ۔ اگر تُہۍ أمِس کورِ عزت دِیِو، أمِس کورِ وقار دِیِو، أمِس کورِ بُلندی دِیِو، پگاہ دِیَن تُہٕنٛزِ کورِ تہِ بُلندی، پگاہ دِیَن تُہٕنٛزِ کورِ تہِ عزت، پگاہ میلہِ تُہٕنٛزِ کورِ تہِ آبروٗ۔ اگر تُہۍ أمِس سختی أنِو، پگاہ میلہِ تُہٕنٛزِ کورِ تہِ سختی۔ اگر تُہۍ أمِس نۄشہِ مۄہنِوِس کھکھٕر دِژوٕ، پگاہ دِیَن تُہٕنٛزِ کورِ تہِ کھکھٕر۔ یہِ تھٲیزیو یاد۔ یُتھ تُہۍ پٔکِو، تیُتھ پَکن تُہٕنٛزِ کورِ سۭتۍ تہِ۔ اس لیے چھُسو بہٕ گُزٲرِش کران، ییٚلہِ گرن اندر یہِ کوٗر یِتھ کٲٹھۍ توٚتامَتھ چھُ أمِس سۭتۍ پیش آسان یِوان، تَمے آیہِ ٲسۍزیو اَمہِ پتہٕ تہِ پیش یِوان۔ کُنہِ ساتہٕ چھُ گژھان تو تو میں میں چھُ گژھان، یا گوٚژھ اَمنہٕ طریٖقہٕ سان، عزت سان اَنُن، چاہے ہَشِچ غلطی، چاہے زٲم چھِ غلطی، چاہے نۄشہِ کورِ چھِ۔ برونٛٹھ کَنہِ اَنُن تہٕ برونٛٹھ کَنہِ مسلہٕ حل کَرُن۔ یِتھ کٲٹھۍ چھُ معاملہٕ۔ یہِ نہ چھُنہٕ دُنیا بوزناوُن آسان کینٛہہ۔ یہِ چھِ اَکہِ گَرٕچ ذِمہٕ دار، یہِ چھِ اَکہِ گَرٕچ کوٗر وٕنکیٚس۔ کیٛازِ چھِ یہِ کوٗر بِچٲر بدنام کَران دُنیاہَس؟ امنہٕ سان برونٛٹھ کُن یُن، کوٗری، یہِ نہ چھُنہٕ ٹھیٖک گژھان کینٛہہ۔ یہِ تہِ چھُ اِنسانَس خجالت گژھان۔ یا لٔڑکَس آسہِ غلطی، لٔڑکا، یہِ نہ چھُ ٹھیٖک گژھان کینٛہہ، ژٕ کیٛازِ چھُکھ یہِ کَران؟ اس لیے اللہ تعالیٰ دِیِن اَسہِ پنٛنٮ۪ن کورٮ۪ن تہِ، یِم باقٕے سانٮ۪ن گَرَن اَندَر کورِ یِوان، اللہ تعالیٰ دِیِن تِمَن تہِ عزت کَرنُک توفیٖق، ہر کٲنٛسہِ کورِ دِیِن عزت کَرنُک توفیٖق۔ چلو، اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلام، مےٚ تہِ صحت و سلام۔ السلام علیکم۔